پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ اکھ وقت اوس ییٚلہِ اسہِ دُنیاہس یہِ پٮ۪وان اوس ونُن کہِ بھارت چھُ اکھ غاصب مُلک، ییٚمۍ زن سٲنِس ریاست جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جبری قبضہٕ چھُ کوٚرمُت تہٕ یہِ جبری قبضہٕ گوٚژھ ختم سپدُن۔ مگر دُنیہٕکۍ واریاہ طبقہٕ ٲسۍ بھارتٕچ أچھ ٹُوِتھ طرفدٲری کران اتھ دعواہس تحت کہِ بھارت چھُ جمہوریتُک دعویٰ دار۔ مگر وۄنۍ چھُ وارٕ وارٕ یتھ جدید انٹرنیٹ کِس دورس منٛز دُنیا نہ صرف امہِ کتھِ ہٕنٛز تصدیق کران، بلکہِ بارو دِوان کہِ جمہوریت تہٕ سیکولرزمُک دعویٰ دار بھارت چھُ اعلانیاً أکِس فاشسٹ ہندو ریاستس منٛز تبدیل یِوان کرنہٕ، ییٚتہِ زن RSS، BJP وتل بُجہِ کران چھِ کہِ اقلیتو نِش چھُ بھارت پاک کرُن، خاص طور مُسلمان یِتھ کٔنۍ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ چھِ یِوان۔ یہِ چھُ انسٲنی حقوق کٮ۪ن عالمی ادارن خٲطرٕ لمحہ فکریہ۔ ییٚلہِ زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز برہمنی جبرس تہٕ غٲصبیتس خلاف مزاحمت کرن والٮ۪ن ہُنٛد زِندٕ روزُن کرٛیوٗٹھ چھُ آمُت بناونہٕ۔ فاشسٹ نریندر مودی سٕنٛز کشمیر دشمن پالیسی پٮ۪ٹھ چھُ دٔرِنسپت بھارتی فوجس معصوم کٲشرٮ۪ن ہٕنٛزِ قتل و غارت گری خٲطرٕ لاکم یلہٕ آمٕژ ترٛاونہٕ۔ آتوارِ دۄہ آیہِ پُلوامہِ تہٕ سرینگرٕ بیٚیہِ ژور نوجوان شہید کرنہٕ، ییٚلہِ زن پٔتمِس رٮ۪تس دوران یتھ مقبوضہٕ ریاستس منٛز قریباً 32 معصوم کٲشرٮ۪ن ہُنٛد خوٗن سپُد۔ ہرگاہ یہِ ظُلم کٲشرِس عوامس خٲطرٕ کانٛہہ نٔو کتھ چھنہٕ، تِکیازِ 200 ؤری لوٚگ گژھنہٕ ییٚلہِ 1947 پٮ۪ٹھ یوکُن بھارتی سامراج مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس زیر کرنہٕ خٲطرٕ تہٕ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ رٹنہٕ خٲطرٕ غٲر انسٲنی پالیسی تیز روٗد کران۔ اتھ غٲصب فوجس منٛز ہُرٮ۪ر سپدنس سۭتۍ روٗز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہٕنٛز نسل کشی ہٕنٛز پالیسی تہِ تیزان۔ خاص طور چھِو تُہۍ وٕچھان کہِ 5 اگست 2019 پتہٕ یوکُن آیہِ فاشسٹ نریندر مودی سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز قتل و غارت گری، گرفتٲری تہٕ نوجوان دوران حراست لاپتہ کرنُک سلسلہٕ تیز کرنہٕ۔ گوٚو کہِ امہِ ظُلمہٕ تہٕ جبرٕ کِس نتیٖجس منٛز دبیو نہٕ کٲشُر۔ کٲشُر چھُ پننِس آزٲدی ہٕنٛدِس حصوٗلس پٮ۪ٹھ آز تہِ کاربند، مگر ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری، یُس دُنیاہس منٛز امن آشتی ہُنٛد دعویٰ کران چھِ، تِم نِن فاشسٹ نریندر مودی سٕنٛزن یچھ پالیسین ہٕنٛز نہ صرف نوٹس، بلکہِ دِن تس لاکم۔